یُس ژوٗر اہل اللہ بنیو، بشر حافی، یِہوٚے لیکھان، اگر کٲنٛسہِ دُنیاہس تہٕ ٲخرتس منٛز عزت چھِ یژھان، تٔمِس چھِ ترٛٮ۪ن چیٖزن پٮ۪ٹھ چھس عمل کرٕنۍ۔ ترٛےٚ چیٖز۔ اکھ، لا يسأل أحدا حاجة، سُہ گژھِ نہٕ پنُن حاجت تس ورٲے بیٚیہِ کٲنٛسہِ منٛگُن۔ ارے، کن کو پکار رہے ہو؟ ان کو جو خود بھی محتاج تھے۔ إن الذين تدعون من دون الله، یِمن لوٗکن تُہۍ آلو چھِو کران، فریاد چھِو کران رۄبس ورٲے۔ سورہ حج، آیت نمبر 73۔ پڑھو، کوئی بھی تفسیر اٹھاؤ، چیلنج کے ساتھ، شام تک مجھے اس چیز کا جواب چاہیے۔ إن الذين تدعون من دون الله، یِم تہِ رۄبس ورٲے بیٚیہِ کٲنٛسہِ حاجت منٛگن، پُکارن، فریاد کرن، یٲری منٛگن، شُرۍ منٛگن، ییٚتہِ کُنہِ آستانہ کاسس زڑ اَتی۔ کیٛازِ؟ کیٛازِ چھُکھ زڑ کاسان؟ سوٗزُے رۄبن، اَتھٕ دِتی تٔمۍ، أچھ دِژے تٔمۍ، زُو دیُتُے تٔمۍ، زندگی دِژٕے تٔمۍ۔ نور الدین نورانی رحمت اللہ چھُکھا بارِ کھسان؟ نُندٕ ریشِس چھُکھا بارِ کھسان؟ ریشمٲلِس چھُکھا بارِ کھسان؟ تِمو ووٚنُے نہٕ، تِم کرنے اِنکار قیامت دۄہ۔ آز چھُے حساب کتاب امہِ خٲطرٕ چھُکھ کران، بند کر یہِ کار، بند کرو دروازہ۔ تِم رۄب دپان، لن يخلقوا ذبابا، لن يخلقوا ذبابا۔ تِم ہٮ۪کنو نہٕ مٔچھ تہِ پٲدٕ کٔرِتھ، مٔچھ۔ رۄب دپان سورہ حجس منٛز، مٔچھ ہیٚکن نہٕ بنٲیِتھ۔ تُہۍ چھِوا شُرۍ ہٮ۪وان تِمن؟ تُہۍ چھِوا تِہنٛدِ نیاز تہٕ کتھ تھاوان؟ تُہۍ چھِوا تٔمِس زندگی تہٕ موت تہٕ شفا ونان؟ لن يخلقوا ذبابا ولو اجتمعوا له۔ اگر یِم سٲری جمع گژھن، توتہِ ہیٚکن نہٕ مٔچھ بنٲیِتھ۔ مکھی پیدا کرنے کی طاقت نہیں۔ مگر ونو کس؟ ہم قرآن پڑھتے نہیں، ہم حدیث پھینکتے نہیں، ہم توحید سنتے نہیں۔ قرآن شریف چھُ سانہِ خٲطرٕ واضح نظام پیش کران بذریعہ محمد عربی علیہ السلام۔ دستور گوٚو سون نظام، دستور گوٚو سون کانسٹیٹیوشن آف اسلام۔ سون دستور، أسۍ چھِ یِہوٚے دستور اتھس منٛز تھٲیِتھ بیٚیِس حجت پیش کران۔ دُنیہکٮ۪ن پیغمبر علیہ السلام سٕنٛدِس دورس منٛز اوس شعر شٲعری ہُنٛد دور۔ اللہ تعالیٰ ہن سوٗز تیُتھ پیغمبر ییٚمۍ رۄبِ کائنات سُنٛد کلام پیش کوٚرُتھ، شٲعری رد کوٚر، ریجیکٹ۔ نہ مون ربن یہِ شٲعر، نہ مونُن کٲہِن، یہِ مونُن بہتریٖن پیغمبر۔ پروردگار کریم فرمان، يس والقرآن الحكيم۔ اے یاسین، القابو سۭتۍ رب بیان کران، إنك لمن المرسلين۔ یہِ چھُ پٔزۍ یور پیغمبر۔ ہتو عربہٕ کیو مجہِ ونن والیو، عربہٕ کیو کاہن ونن والیو، یہِ چھُ سُہ پیغمبر۔ تنزيل عزيز الرحيم، تنزيل من رب العالمين۔ عالمہٕ کِس رۄبِ کائنات سٕنٛدِ طرفہٕ سُہ دستور یتھ اقبال ونان، کتابِ زندہ قرآنِ کریم۔ مدرسس منٛز کیٛاہ چھِ ہیٚچھان؟ یہِ چھُ سُہ مدرس یُس پیش کوٚر محمد عربی علیہ السلامن۔ کتابِ زندہ قرآنِ کریم، حکمتِ او ازل است و قدیم، نوع انسان را پیام آخرین، حامل او رحمة للعالمین۔ یہِ چھُ تَمہِ درسگاہُک فیض یاب۔ أمِس چھِ صحابہ کبار پٔتۍ کِنۍ، یِمو نبی عربی علیہ السلام سٕنٛدِس تتھ مدرسس منٛز تعلیٖم کوٚر، کردار پیش کٔرِتھ۔ امہِ پتہٕ انسٲنیت، ہتھیار کیٛاہ اوس؟ قرآن۔ ہتھیار کیٛاہ اوس؟ قرآنُک شرح، سنت محمد رسول اللہ علیہ السلام۔ قرآن چھُ توٚتام سمجھن واریاہ مشکل۔ قرآن چھُ توٚتام اڑلیُک۔ قرآن چھُ توٚتام سمجھن نہٕ یِوان وول، یوٚتام نہٕ قرآنس سمجھایہِ امیُک شرح کرن وول حضرت محمد رسول اللہ۔ قرآن اور سنت چھِ ریل کی پٹری کے جیسے چل رہے ہیں۔ جہاں ریل کی پٹری اس سے کبھی مل نہیں سکتی۔ ریل پکہِ تیٚلہِ ییٚلہِ یِم پرلل پکن۔ قرآن ییٚلہِ چھِ، قرآنس سۭتۍ چھِ سنت رسول اللہ علیہ وسلم۔ امہِ مدرسہٕ منٛز کیٛاہ درٛاو آوُٹ پُٹ؟ امہِ منٛز درٛاے اہلِ بیت۔ امہِ منٛز کیٛاہ درٛاو آوُٹ پُٹ؟ صدیق اکبر رضی اللہ، حضرت عمر رضی اللہ، حضرت عثمان حیدر کرار رضی اللہ، دہ یارِ بہشتی بدری صحابہ۔ یہِ اوس آوُٹ پُٹ امہِ درسگاہُک۔ یِہوٚے چھُ مقصد۔ أسۍ گژھو، توحید کتہِ درٛاو؟ یا ایھا الناس، اے لوکو، قولوا لا الہ الا اللہ تفلحوا، کامیابی گژھِو، کامیاب گژھِو، پاس گژھِو، اعلیٰ رزلٹ نیریو، ییٚلہِ تُہۍ لا الہ الا اللہ پٔرِو۔ پرنُے یوت نہٕ کینٛہہ، لا الہ الا اللہ پرُن چھُ اتھ پٮ۪ٹھ امپلیمنٹیشن۔ عربٕکۍ کٲفِر تہِ ٲسۍ ونان، لبیک لا شریک الا شریک لہ۔ أسۍ چھِ ژےٚ لا شریک چھُے نہٕ کانٛہہ، الا چھُے سُہ شریک، الا چھُ یُس ژےٚ شریک ٹھہرووُتھ۔ یِم ٲسۍ کٲفِر ونان۔ مگر نبی تاجدار ٲسۍ ونان، لا شریک لہ، ان الحمد والنعمت۔ نہ، أمِس نہٕ رۄبس کانٛہہ شریک۔ شرکوت بنہِ نہٕ پیغمبر أمِس کینٛہہ۔ پیغمبر سُنٛد شان وقار، پیغمبر سُنٛد عزت تھوٚد، پیغمبر سُنٛد پرسنلٹی تھوٚد، مگر پروردگار سُنٛد درجہ میلہِ نہٕ پیغمبرس ہرگز۔ پیغمبر کھاتا ہے، پیتا ہے، سوتا ہے، انتقال کرتا ہے، بچے ہیں، بیوی ہے، بیٹے تھے، اور پیغمبر پریشانی میں بھی مبتلا تھا، لیکن اس سے اگر کوئی پاک ہے، اس سے اگر کوئی لا شریک ہے، تو صرف ذات پاک حضرت اللہ۔ ییٚلہِ نہٕ کِہیٖنۍ اوس، تیٚلہِ تہِ اوس، ییٚلہِ نہٕ کِہیٖنۍ آسہِ، تیٚلہِ تہِ آسہِ ذات پاک حضرت اللہ۔ پیغمبر چھُ محتاج پروردگار سُنٛد آسان۔ تمی چھِ ابتدائی اقبال صٲب ونان، اقبال ونان، شیطان چھُ پننٮ۪ن چیلن چانٹن واز پران، دپان چھُکھ، وہ فاقہ کش مسلمان، وہ فاقہ کش جو موت سے ڈرتا نہیں ذرا۔ مسلمان پٲیہُن، کھش کٔرِوس، شرٛکہِ سۭتۍ نِکرٲیہُن، أچھ کٔرِوس، مٔشیٖدو منٛز کٔرِہُن، بد اعتقاد ؤنِہُس، لیٚکہٕ کٔرِہُس، چُغلہِ چیٚیُس، یہ ڈرنے والا نہیں۔ وہ فاقہ کش جو، أمِس ما چھُ نفس، أمِس ما چھُ بٲڑ کھیٚنۍ، أمِس ما چھُ دیٖن کِس ناوس پونٛسہٕ تہٕ رۄپَے زینٕنۍ، أمِس ما چھُ شیٖرِن پھٔلۍ بٲگراوٕنۍ۔ وہ فاقہ کش جو موت سے ڈرتا نہیں ذرا۔ ادٕ کِتھ پٲٹھۍ پیٚیہِ؟ شیطان ونان، یہِ پٮ۪نُک چھُ اَکُے ہتھیار، روح محمد ان کے بدن سے نکال دو۔ أمِس چھُ توحیٖدُک جذبہٕ دِلس منٛز، ییٚمِس خۄداے سُنٛد توحیٖد ژاو دِلس اندر، ییٚمِس رسالت کٮ۪ن محبت ژاو دِلس منٛز، یہ مر جائے گا، یہ کٹ جائے گا، یہ نابود ہو جائے گا، لیکن اللہ کے دین کو چھوڑنے والا نہیں۔ ارے، آپ آج کی بات کر رہے ہو۔ 1989 میں یہاں کی بڑی مسجد میں خانقاہ معلیٰ میں نے پڑھا یہی حدیث مبارک۔ خانقاہ میں، زمل گام میں، کوٹ میں، ویری ناگ میں، ہر جگہ اللہ کے فضل اور کرم سے۔ اس میں کیا بات ہے؟ اللہ، ییٚلہِ رۄبِ کائنات محمد عربی علیہ السلام، تس ٲسا لڑٲے، حِصہٕ ٲس سا، بیٚیہِ کینٛہہ اوس سا، حکوٗمت ٲس سا، ونیاس تِمو، اے میانہِ نیٚچویا، اگر مال ونکھ، تھاوہوے، دولت ونکھ، تھاوہوے، خوبصورت زنان ونہن، تھاوہوے، حکوٗمت ونیو، دِمہوے۔ اگر یِژھٕے ٲسِتھ تہِ دِمہوے، مگر اکھ چیٖز کر، سانٮ۪ن خۄداین تہِ مت کر تہٕ انکار۔ چون رۄب تہِ مانہون، چون رۄب چھُ بوٚڑ رۄب، مگر یِم تٔمی لۄکٕٹۍ لۄکٕٹۍ خۄداے تھٲے، تِمن مت کر تہٕ انکار۔ سانیو پرٛانیو اجدادو چھُ تی ووٚنمُت۔ فرمووُکھ کیٛاہ جواب؟ اگر یہ چچا ابو طالبہ، اگر یتھ اتھس منٛز آفتاب تھاونم، یتھ اتھس منٛز ماہتاب تھاونم، پھر بھی اللہ کی قسم، اللہ کبریائی کی قسم، میں اپنے موقف سے ہٹنے والا نہیں۔ توحید چھو بنیاد، متا کرتو سفارش بند قیامتٕچ۔ بہٕ آس یی وننہٕ، شہرٕ پٮ۪ٹھ آس بہٕ یی وننہٕ۔ مےٚ اوس نہٕ پروگرام، بہٕ آس یہِ وننہٕ، ہتو میانیو ہمسایو، ہتو میانیو دوستو، ہتو میانیو گامکیو، شہرکیو، شہرکٮ۪ن چھا ویان، باقین چھا ویان؟ اسہِ کیازِ وایہِ نہٕ؟ شاہ ہمدان علیہ الرحمن ووٚن، وبالقرآن اماما، بناو امام پنُن قرآن۔ بناو قرآن۔ اسہِ کیٛاہ بنوو امام؟ پرٛژھو سۭتۍ گژھِ نہٕ کُنہِ قٕسمُک۔ گٮ۪ونہٕ سۭتۍ بنیووا کانٛہہ عٲلِم؟ تارو سۭتۍ بنیووا کانٛہہ عٲلِم؟ مرثیو سۭتۍ بنیووا کانٛہہ عٲلِم؟ یِمو چیٖز بنی نہٕ کانٛہہ عٲلِم۔ عٲلِم بنی، ژےٚ چھُے درسگاہ اٹینڈ کرُن، سُہ درسگاہ ییٚمیُک ذِکر کٔر محمد رسول اللہ صلی اللہ علیہ وسلم۔ اقرأ، اقرأ باسم ربک الذی خلق، خلق الانسان من علق۔ یہِ چھُ گۄڈٕنیُک درسگُک آبیٲری۔ اقرأ چھُ رۄبِ کائنات سٕے، پروردگار کریم سُنٛد۔ فرمو رسول رحمت علیہ السلامو، فرموکھ، شیطان چھُ ونان، یہِ پاونس منٛز چھُ اکُے، أمِس کٔرِو توحید نٮ۪بر۔ ییٚمِس توحید دِلہٕ منٛز درٛاو، سُہ کھوژِ پتہٕ درویشن تہِ۔ ہے، یہِ بنایی کٔنۍ، کٔنۍ بنایہِ نہٕ کٕہٕنۍ۔ کنہِ چھُنہٕ طاقت کٕہٕنۍ بناونس۔ یہِ بناوُن ذاتن، بگاڑُن ذاتِ پاکِ حضرت اللہ۔ کوئی کچھ نہیں کر پائے گا۔ تو کیوں ڈر رہا ہے؟ تو کیوں خوف کھا رہا ہے؟ فرمو نبی کائنات علیہ السلام، شیطان چھُ ونان، اہلکت الناس بالذنوب، مےٚ کرنایے اُمتی، مےٚ کرنایے خۄداے سٕنٛدۍ بندٕ گۄناہ۔ اپُز وننایام، بدعت کرنایام، شرک کرنایام، شرک۔ شیطان دپان، مےٚ کرنایاو گۄناہی۔ کم گۄناہ؟ شیطانس چھُنہٕ زیادٕ شراب کھران کینٛہہ۔ شیطانس چھُنہٕ زیادٕ، شیطانس چھِ زٕ چیٖز خۄش لگان، شرک تہٕ بدعت۔ شرک تہٕ بدعت۔ بدعت چھُ دیٖن کِس ناوس پٮ۪ٹھ کرنہٕ یِوان۔ امام قیم ونان، دپان، شیطانس چھُ بدعت زیادٕ پسند، کیازِ بدعتس نِش چھُنہٕ مرنس تام توبُک نصیٖبٕے گژھان۔ اگر شراب کانٛہہ چیٚیہِ، سُہ زانہِ یہِ چھُ شراب گۄناہ۔ بدعت کرن وول چھُ دپان، یہِ چھُ دیٖن، یِہوٚے دیٖن سمجھِو تو تُہۍ۔ مےٚ کرنایو گۄناہ یہِ۔ مگر فرموو نبی کریم علیہ السلامو، شیطان چھُ ونان یِمن، واہلکونی بلا الہ الا اللہ والاستغفار۔ مگر یِمو کوٚرُس بہٕ ہلاک۔ شیطان دپان، بہٕ کوٚرُس یِمو ہلاک۔ کمہِ سۭتۍ؟ توحیٖد سۭتۍ۔ لا الہ الا اللہ۔ بہٕ گوس ہلاک۔ شیطان اگر پاوُن چھُے، سُہ پیٚیی نہٕ چانیو پرٛژھو سۭتۍ۔ نبیو فرموو، شیطان چھُ پانہٕ ونان، واہلکونی بلا الہ اللہ، اکھ چھُ یہِ لا الہ الا اللہ پران، والاستغفار، بیٚیہِ چھُ خۄدایس پننٮ۪ن گۄناہن ہٕنٛز معٲفی ہٮ۪وان۔ یہِ چھُ شیطان پاونُک بوٚڑ ہتھیار۔ ہاں، فرموو نبی کائنات علیہ السلامو، بخاری مسلم کہِ حوالہٕ ابن عمر سٕنٛز روایت، فرمووُکھ، امرت ان اقاتل الناس، مےٚ چھُ حُکم دِنہٕ آمُت۔ نبی فرموو، مےٚ چھُ آرڈر دِنہٕ آمُت رۄب سٕنٛدِ طرفہٕ، اقاتل الناس، بہٕ کرٕ لُکن سۭتۍ لڑٲے، بہٕ کرٕ لُکن سۭتۍ جھگڑٕ، بہٕ کرٕ لُکن سۭتۍ قتال، بہٕ کرٕ لُکن سۭتۍ جھگڑٕ تہٕ قتال، حتیٰ یقولوا لا الہ الا اللہ، یوٚتام یِم لا الہ الا اللہ ونن، توٚتام روزِ نبی کائنات علیہ السلام یِمن سۭتۍ لڑٲے کران، یوٚتام اقرار کرن۔ اقرار کرُن چھُ مسٹ، ضروٗری۔ فرموو معاذ بن جبل رضی اللہ یمن سوزنہٕ خٲطرٕ، انک تقدم علی قوم اہل الکتاب۔ بے شک، اے معاذ، نبی فرموس، ژٕ چھُکھ گژھان یِم اہل کتابن نِش چھُے ژےٚ گژھُن۔ فلیکن اول ما تدعوہم الیہ عبادت اللہ۔ ژےٚ ییٚمہِ دعوت چھے گۄڈٕ دِنۍ، ژےٚ چھے تَمِچ دعوت دِنۍ، ذاتِ عبادت حضرت اللہ۔ عبادت کیٛاہ گٔے؟ نمازٕے یوت کیٛاہ عبادت؟ نذر نیازس منٛز شرک، قسمس منٛز شرک، پرٛٮ۪تھ کُنہِ منٛز شرک، پھٔتلہٕ شرک، تٲویٖز شرک، بب سُنٛدرٕے شرک، پیٖر سُنٛد ناے شرک، پھلٲنۍ بوب مٔرنم، مول مٔرنم، یہ سب شرک کے اقسام۔ صرف واللہ، باللہ، تاللہ، کوئی قسم اللہ کے بغیر ہو ہی نہیں سکتا۔ ابن مسعود دپان، اگر اپُز ونہِ کانٛہہ خۄداے سٕنٛدِ ناوٕ سۭتۍ، سُہ چھُ بہتر۔ اگر کانٛہہ صحیح کتھ ونہِ، تتھ آسہِ شرکیات سۭتۍ، تمہِ شرکہٕ کھۄتہٕ چھُ أمِس سُنٛد توحیٖد وٲلۍ سُنٛد اپُز ونُن زیادٕ بہتر، یہِ تہِ چھُ بہتر۔ گژھِ یاد تھاوُن۔ عبادت اللہ عز و جل۔ مسلمانو، یاد کٔرِو، پروردگار کریم چھُ اَسہِ شیطان لعین سُنٛد پُکار چھِ، بوٗزِو تۄہہِ، سنتُک پروگرام، طریقہ کار کیٛاہ چھُ۔ یہاں آج اہل بیت کا دور دورہ چل رہا ہے۔ اہل بیت سٲنۍ تاج، صحابہٕ سٲنۍ تاج، امیر معاویہ سون تاج، لۄکُٹ صحابہٕ سٲنۍ تاج۔ مگر تہِ وٕچھِو، تِہنٛز سیرت تہِ وٕچھوا کٲنٛسہِ؟ امام زین العابدین رضی اللہ، یُس کربلاہس منٛز بچو، تٔمِس اوس اکھ چُگلۍ کھٮ۪وان، لیٚکھہٕ کران، پتہٕ پھیوٗرُس پتھ کنۍ، دوٚپنس، گوٚبرا، بایا، یہِ ژٕ ونان چھُکھ، یہِ چھُ واریاہ کم، بہٕ چھُس امہِ کھۄتہٕ واریاہ غلط۔ ژےٚ چھے نہٕ پَیی تیٚلہِ میٲنۍ، ژٕ چھُکھ تِم کتھٕ ونان، ژٕ وَن تِم، امہِ کھۄتہٕ چھُسے بہٕ واریاہ، یہِ ژٕ ونان چھُکھ، ژٕ چھُکھ واریاہ کم ونان میون۔ دوٚپنس، حضرت، ژٕ کُس؟ دوٚپنس، بہٕ چھُس زین العابدین۔ بہٕ حض چھُس معذرت خواہ، بہٕ حض چھُس معٲفی ہٮ۪وان، بہٕ وَنہٕ نہٕ وۄنۍ دُبارٕ۔ کریکٹر، اخلاق، اسلام اس چیز کا نام ہے۔ لے لے حسنین کا نام کہنے میں کوئی جھجک نہیں کرتا۔ یہ حمام میں بیٹھے تھے، یہ حمام میں بیٹھے تھے۔ ییٚتہِ حمامس منٛز غسل چھِ کران۔ امہِ پتہٕ درٛاے، حمام ٲسۍ نہٕ تیٚلہِ، دروازٕ ٲسۍ نہٕ، دارِ آسہٕ نہٕ۔ امہِ کھۄتہٕ چھُ اکھ چاچا اکھ درٛاو وضوٗ کٔرِتھ۔ اکھ چاچا اکھ درٛاو بُڈٕ وضوٗ کٔرِتھ۔ حسین چھُ حسنس ونان رضی اللہ، دوٚپنس، بایا، گوٚبرا، بایا، ییٚمۍ چاچن کوٚر وضوٗ، شاید توٚگ نہٕ أمِس سنتہٕ مُطٲبِق وضوٗ کرُن کینٛہہ۔ سیٖکھو، ہیٚچھِو، ہیٚچھِو آقا تحریٖک کیٛاہ چھِ، اہل حدیثیت کیٛاہ چھِ، سلفیت کیٛاہ چھِ، درسگاہ کیٛاہ چھِ، تعلیٖم سنت کیٛاہ چھِ، سنت پیغام ونُن کِتھ پٲٹھۍ۔ دوٚپنس، گوٚبرا، شاید تٔج نہٕ أمِس چاچس وضوٗ کرُن کینٛہہ۔ وضوٗ کرنس تہِ سنتُک طریٖقہٕ۔ اگر وضوٗ سنتُک طریٖقہٕ اوس نہٕ کینٛہہ، تہٕ سۄ چھِ ریجیکٹ گژھان۔ تتھ چھُنہٕ کٕہٕنۍ مارکس یِوان۔ سُہ فیل۔ سنت مُطٲبِق وضوٗ کرو۔ دپان اکھ بٲے، بیٚیہِ ونو کِتھ پٲٹھۍ چاچس، یہِ چھُ بوٚڑ، یہِ چھُ سٲنِس مٲلۍ تہِ چھِ رٔچھمٕتۍ أمۍ۔ أسۍ کیٛاہ ونو چاچس، بُزرگس ونوا ژےٚ توٚگُے نہٕ وضوٗ کرُن؟ أمِس زن پھُٹ دِل۔ دوٚپنس، أسۍ کرو وۄنۍ کٲم۔ حسین ووٚتھُس، دوٚپنس، بہٕ ونے ژےٚ، بہٕ ونہٕ کتھ، مےٚ چھا اجازت بہٕ کرٕ أمِس سۭتۍ کتھ؟ دوٚپنس، وٲیِتھ کٔرۍ زِ، یہِ دِل پھُٹرایہس۔ دوٚپنس، چاچا، مےٚ چھُ عرض، گوٚبرا وَن سا، کیٛاہ چھُے ژےٚ وَنُن؟ دوٚپنس، اَسہِ دۄن بارنٮ۪ن گوٚو اختلاف، ییٚمۍ تہِ کوٚر وضوٗ، حسین دَپان، مےٚ تہِ کوٚر وضوٗ۔ حسن چھُم دَپان، ژےٚ توٚگُے نہٕ وضوٗ کَرُن۔ حسین چھُم دَپان، ژےٚ توٚگُے نہٕ کَرُن، بہٕ چھُس سنتہٕ موٗجوٗب کَران۔ چاچا، وۄنۍ تھایَکھ نا اَسہِ بارنٮ۪ن دۄن نظر، أسۍ کَرہاو وضوٗ، ژٕ وٕچھکھ کٔمۍ سُنٛد وضوٗ چھُ بہتر۔ اہل بیت کے دم دینے والو، سنت کا پروگرام دیکھو تو اہل بیت سے سیکھو۔ چاچا، اسہِ تھایکھ نا نظر، اسہِ منٛز کُس کرِ وضوٗ اصل؟ ہاں۔ چاچن کوٚر، دوٚپنکھ، ہے گوٚبریو، بہٕ ونو تۄہہِ یورے کتھ، اصل چھُنہٕ مےٚ وضوٗ تگان کرُن کینٛہہ، مےٚ ہیوٚچھ وۄنۍ۔ یہِ چھِ کتھ، یہِ چھِ پننہِ جایہِ وۄنۍ، مےٚ ہیوٚچھ وۄنۍ۔ اچھا، تۄہہِ کوٚروٕ وضوٗ، مےٚ توٚر فِکرِ، کوٹسٕے چھُ ڈِفیکشن، کوٹسٕے چھُ انفیکشن، مےٚ پزِ ہیٚچھُن وضوٗ کرُن۔ 77 سالہ چاچا ہوتا۔ یہ سنت کا محبت ہے۔ قیامت کے دن کیا ہوگا؟ فاروق اعظم رضی اللہ چھُ امیر المومنین، تس آو اکھ جوان، دوٚپنس، اے امیر المومنین، مےٚ دِ اکھ عہدہ ہنا، ژٕ چھُکھ بادشاہ، مےٚ تہِ بناو تہٕ افسرا۔ دوٚپنس، قرآن چھُیا یاد؟ قرآن چھُتا پوٚرمُت؟ نہ حض، پوٚرمُت چھُم سرسری۔ دوٚپنس، قرآن پر پتہٕ یہِ مےٚ نِش۔ اکھ زٕ ؤری گٔے، ؤری گوٚو، یہِ آوُے نہٕ۔ عمر فاروق رضی اللہ عنہ وُچھ یہِ کھۄپٲرۍ اَکہِ دۄہ پکان۔ یہِ لاڈیو، فرموس، اے جوانا، ژٕ آیکھ نا مےٚ عہدٕ منٛگنہِ، ژٕ ہے آکھٕے نہٕ پتہٕ مےٚ نِش۔ عرض کوٚرُن، امیر المومنین، مےٚ اوس قرآن تدبر، مےٚ اوس پوٚرمُت قرآن، تدبر اوسُم نہٕ وُنہِ کینٛہہ۔ ییٚلہِ مےٚ تدبر قرآنن دیُت، بہٕ چھُسے ژےٚ ونان، مےٚ چھُ رۄب ونان، بہٕ دِمے ژےٚ رزق، بہٕ دِمے ژےٚ پرٛٮ۪تھ کانٛہہ چیٖز۔ قرآنن کوٚرُس بہٕ عمر فاروقس نِش برونٛٹھ کنہِ یِنس بے نیاز۔ مےٚ کیٛاہ کرکھ، ژےٚ کیٛاہ چون افسری ضروٗرت؟ میٲنۍ ذمہٕ دٲری ہیٚژٕس پانے ذاتِ پاکِ حضرت اللہ۔ طریقہ دیکھ، قرآن پڑھو، درسگاہ میں سے سیکھو۔ موضوعاتس منٛز چھُ ملا علی قاری لیکھان، دپان بغدادس منٛز أکۍ واز خانن بغدادس منٛز حدیث بیان، مگر یہِ حدیث اوس ٹر، موضوع۔ یِتھ پٲٹھۍ تُہۍ وٕچھان چھُوکھ، پتنگن پٮ۪ٹھ چھلن وٲلۍ پرٛٮ۪ژھ ونان، ٹر ونان، اپُز ونان، سورُے ٹر۔ سب غلط ہے، کہیں دلیل نہیں۔ واعظن أکۍ پوٚر بغدادس واز۔ وازس منٛز ووٚننکھ، نبی کریم صلی اللہ علیہ وسلم ہسا کرِ قیامس دۄہ، رۄب ہسا انہِ أمِس پانس اکہِ اندٕ، پتہٕ بیہنایس پانس اکہِ اندٕ کُرسی پٮ۪ٹھ۔ پوٚرُن واز، بظٲہر اگر اسہِ آسہِ، أسۍ دپو، آہا، پیغمبر سُنٛد شان۔ یہِ پوٚر واز أمۍ، قیامس دۄہ سنہِ امہِ پتہٕ اللہ تعالیٰ پیغمبر صٲبس تھایس پانس اکہِ اندٕ۔ امام ابن جریر طبری چھُ گوٚو سخت برہم، عٲلِم صٲب آسان بوزن وول۔ یہِ گوٚو سخ برہم۔ أمۍ تھوٚو پننِس دروازٕ ہنگس لیکھِتھ، پننِس دروازس، یہِ اوس وتہِ پٮ۪ٹھ دروازٕ۔ دوٚپنس، خدا کا کوئی ہم نشین نہیں۔ خدایس چھُنہٕ کٕہٕنۍ بیٛاکھ سۭتۍ۔ خدا چھُ کُن۔ کُرسی پٮ۪ٹھ تہِ کُن، ہیٚرِ تہِ کُن، بۄنہٕ تہِ کُن، سٲرسٕے۔ تٔمِس چھِنہٕ ضروٗرت اَکہِ اَندٕ تھاوٕنۍ سیفٹی سفٹی کینٛہہ۔ خدا کا کوئی ہم نشین نہیں۔ بغدادٕکۍ عوام گٔے، لایہس کنہِ تہٕ لیٚکھ کرِ۔ یہ توحید دیکھ، توحید دیکھ۔ بُشر چھُ، بُشر بوٗزمُت تۄہہِ، بُشر کُس گٔیاو؟ نواب صٲب لیکھان اکھ واقعہ، دپان یہِ اوس ژوٗر، ییٚلہِ ژوٗرِ کھوٚت، اتہِ وُچھُن پران اکھ سورہ حدیدٕچ آیت۔ الم یأن للذین آمنوا ان تخشع قلوبهم لذکر اللہ۔ ووت نا وۄنۍ مُسلمانن سُہ وقت کہِ تِم بدلن؟ اسہِ ووت نا سُہ وقت أسۍ بدلو خدایہِ سٕنٛدِ خوفہٕ سۭتۍ؟ وۄنۍ ووت نا سُہ دور تہٕ سُہ ٹایم؟ أمِس گوٚو کپ کپی طٲری، پھر ؤژھٕس، توبہٕ کوٚرُن، استغفار کوٚرُن۔ بُشر حافی، امہِ پتہٕ اوس ننہٕ وور پکان، چپٕنۍ ژٔجِس نیٖرِتھ۔ ننہٕ وورُے اوس پکان، کوٚرُن توبہٕ استغفار۔ یِہوٚے چھُ لیکھان اکھ نصیحت ولی خدا، دپان، من اراد ان یکون عزیزا فی الدنیا و تشریفا فی الآخرہ فلیجتنب ثلاثہ۔ یُس ژوٗر اہل اللہ بنیو، بشر حافی، یِہوٚے لیکھان، اگر کٲنٛسہِ دُنیاہس تہٕ ٲخرتس منٛز عزت چھِ یژھان، تٔمِس چھِ ترٛٮ۪ن چیٖزن پٮ۪ٹھ چھَس عمل کرٕنۍ۔ ترٛےٚ چیٖز۔ اکھ، لا یسأل احدا حاجہ، سُہ گژھِ نہٕ پنُن حاجت تس ورٲے بیٚیہِ کٲنٛسہِ منٛگُن۔ ارے، کن کو پکار رہے ہو؟ ان کو جو خود بھی محتاج تھے۔ ان الذین تدعون من دون اللہ، یِمن لوٗکن تُہۍ آلو چھِو کران، فریاد چھِو کران رۄبس ورٲے۔ سورہ حج، آیت نمبر 73۔ پڑھو، کوئی بھی تفسیر اٹھاؤ، چیلنج کے ساتھ، شام تک مجھے اس شخص کا جواب چاہیے۔ ان الذین تدعون من دون اللہ، یِم تہِ رۄبس ورٲے بیٚیہِ کٲنٛسہِ حاجت منٛگن، پُکارن، فریاد کرن، یٲری منٛگن، شُرۍ منٛگن، ییٚتہِ کُنہِ آستانہ کاسس زڑ اتی۔ کیازِ؟ کیازِ چھُکھ زڑ کاسان؟ سوٗزُے رۄبن، اتھٕ دِتی تٔمۍ، أچھ دِژے تٔمۍ، زُو دیُتُے تٔمۍ، زندگی دِژٕے تٔمۍ۔ نور الدین نورانی رحمت اللہ چھُکھا بارِ کھسان؟ نُندٕ ریشِس چھُکھا بارِ کھسان؟ ریشمٲلِس چھُکھا بارِ کھسان؟ تِمو ووٚنُے نہٕ، تِم کرنے انکار قیامس دۄہ۔ آز چھُے حساب کتاب امہِ خٲطرٕ چھُکھ کران، بند کر یہِ کار، بند کرو دروازہ۔ تِم رۄب دپان، لن یخلقوا ذبابا، لن یخلقوا ذبابا۔ تِم ہٮ۪کنو نہٕ مٔچھ تہِ پٲدٕ کٔرِتھ، مٔچھ۔ رۄب دپان سورہ حجس منٛز، مٔچھ ہیٚکن نہٕ بنٲیِتھ۔ تُہۍ چھِوا شُرۍ ہٮ۪وان تِمن؟ تُہۍ چھِوا تِہنٛدِ نیاز تہٕ کتھ تھاوان؟ تُہۍ چھِوا تٔمِس زندگی تہٕ موت تہٕ شفا ونان؟ لن یخلقوا ذبابا ولو اجتمعوا لہ۔ اگر یِم سٲری جمع گژھن، توتہِ ہیٚکن نہٕ مٔچھ بنٲیِتھ۔ مکھی پیدا کرنے کی طاقت نہیں۔ مگر ونو کس؟ ہم قرآن پڑھتے نہیں، ہم حدیث دیکھتے نہیں، ہم توحید سنتے نہیں۔ ارے، مرنے سے پہلے نبی عربی علیہ السلام کی سفارش کو چھوڑ دو۔ سفارش تراو یلہٕ، مہ کر شرک کٔرِتھ پنُن سفارش بند۔ اگر شرک کوٚر ابراہیم سٕنٛدِ مٲلۍ تہِ شرک، نارِ جہنم میں ہوگا۔ لوط سُنٛد زنان پیغمبر سُنٛد جہنم میں ہوگی، اور نوح کا بیٹا جہنم میں ہوگا، اور محمد عربی علیہ السلام کا چچا جہنم میں ہوگا۔ کچھ نہیں چلے گا۔ سفارش ییٚلہِ بند دُنیاہس منٛزٕے کٔروٕ شرک کٔرِتھ، پتہٕ کُس کرِ سفارش؟ رۄبِ کائناتن دوٚپ ابراہیمس، ژٕ گژھ بری پننِس مٲلِس نِش۔ ژٕ کتہِ چھُکھ سفارش کران؟ اے نوح، ژٕ کتہِ چھُکھ نیٚچوِ سٕنٛز سفارش کران؟ ییٚلہِ یِم آسہٕ ہن چٲنۍ بچہِ، تیٚلہِ مانہٕ ہن توحیدٕچ کتھ۔ یہ نہیں چلے گا۔ پیٖر آسن ونان پانہٕ تتہِ، خدایو، کمن چھُکھ ناد لایین، ژےٚ کیٛاہ کوٚرُے نَے خدایین؟ کمن چھُکھ ناد لایین، ژےٚ کیٛاہ کوٚرُے نَے خدایین؟ ہٮ۪نر میژ مو بٕتھِس متھ، رٹُن گژھی فرض سنت۔ ہٮ۪نر میژ مو بٕتھِس متھ، رٹُن گژھی فرض سنت۔ چھُکھے مردِ مسلمان، خدایس انت ایمان۔ یہِ پوٚر نہٕ مےٚ ییٚتہِ کینٛہہ، یہِ کتہِ پوٚر مےٚ؟ تتہِ ییٚتہِ یہِ ونان وردوان۔ دپان، کری کیٛاہ ہارِ پربت، کری کیٛاہ ہارِ پربت، رٹُن گژھی فرض سنت۔ ہارِ پربتس بۄنہٕ کنہِ پوٚر مےٚ یہِ واز۔ کری کیٛاہ ہارِ پربت، رٹُن گژھی فرض سنت۔ سنت تہٕ فرض کر اور درسگاہ، سُہ درسگاہ گژھ قٲیِم، پننٮ۪ن بچن گژھ سۭتۍ۔ احمد بن حنبل اوس 4-5 وُہُر، موج ٲسٕس صُبحن تہجدٕچ وضو کرناوان، پتہٕ اوسُس تہجد پرناوان، پتہٕ اوسُس اونٛگجہِ تھپھ کران، پتہٕ اوسُس مٔشیٖد دروازس نِوان، پتہٕ اوس نماز پٔرِتھ احمد ابن حنبل نیران۔ 4 سال کا بیٹا تھا، 5 سال کی عمر تھی، واپس اوسُس انان۔ 10 سال کی عمر میں ماں نے اپنے بچے کو کلام اللہ حفظ کرایا۔ تو کس کی یاد کرتا ہے؟ تو کن چیزوں، ڈرگس کرِ حوالہٕ بچہٕ اسہِ، قرآن نِش دوٗر رٔٹِتھ کورِ کرِ ڈرگسس حوالہٕ اسہِ۔ ژےٚ چھے نہٕ پتہٕے آسان، یِم چھِ ڈرگسٕکۍ شکار۔ قرآن نہ پرنُک نتیجہٕ چھُ ڈرگس، بے نمٲز آسُن چھُے ڈرگس، مشرک آسُن چھُے پتہٕ مَن تہِ کھوژان، گۄسوانٮ۪ن تہِ کھوژان، درویشن تہِ کھوژان، فقیرن تہِ کھوژان، قلندرن تہِ کھوژان۔ یہِ چھُ لٲزم امیُک کتھا۔ مت کرو۔ اور یہِ کتھ تھاو صحیح، احمد بن حنبل بنیو امامو ژورو منٛز اکھ امام۔ امام اہل سنت بنیو امام احمد بن حنبل۔ مےٚ چھِ پننِس، ٲخری ونہٕ بہٕ اکھ، پننِس ڈاکٹر ظہور احمد چھِ ییٚتھن، الحمدللہ یہِ تہِ آے، یِم گژھن تٲیید کرٕنۍ شاید اتھ۔ میٲنِس مٲلۍ سُنٛد استاد علامہ ثناء اللہ امرتسری، بیٚیہِ میٖر ابراہیم سیالکوٹی۔ مسیام اوس واتن وول، پنٕنۍ کتاب واضح البیان، اتھ منٛز لیکھان واقعہ، مےٚ نِش چھےٚ کتاب، اڑبل یِیِو بہٕ ہاوہو، شہر یِیِو بہٕ ہاوہو، مےٚ نِش کتاب موجود۔ لیکھان مسیام چھُ چلان، کینٛہہ زنان مٔہنی گٔے یاربلس پٮ۪ٹھ کھڑا۔ اکھ ووٚتھ، الحمدللہ، پگاہ چھُ صیام، میون بچہِ پرنایہِ پھلٲنۍ جایہِ ترٲوی۔ بیٛاکھ اوس خاندارِنۍ اکھ زٔنۍ اکھ، میون بچہِ پرنایہِ پھلٲنۍ مٔشیٖد ترٲوی، میون بچہِ پرنایہِ پھلٲنۍ۔ ابراہیم سیالکوٹی سٕنٛز موج دپان، بہٕ تہِ ونہٕ ہا، میون بچہِ چھُیی نہٕ حافظ۔ یہِ گٔے مویوٗس، آیہِ گرٕ۔ نیٚچوۍ ووٚنُس شامن، موجی، از چھکھ ژٕ مویوٗس، ژٕ کیازِ نہٕ کتھ کینٛہہ کران؟ دوٚپنس، یِتھ پٲٹھۍ گٔیس کِستانۍ، ترٛیٚیو خاتوٗنو ووٚن، میٲنۍ بچہِ پرناین ترٲیی، بہٕ تہِ ونہٕ ہا ابراہیم پرنایہِ ترٲیی، مگر ژےٚ چھُے نہٕ قرآن حفظ۔ دوٚپنس، پگاہ ؤنۍزٮ۪کھ میون بچہِ تہِ پرنایہِ 30 دۄہن 30 سپارٕ۔ یہ دیکھو شرط کیسی ہے۔ یہِ ووٚتھ صُبحن سُلی تھوٚد، 29ہِم اوس، صُبحن ووٚتھ تھوٚد، دِگر نمازِ تام کٔرٕن اکھ سپارٕ یاد۔ 30 دۄہ ٲسۍ صیام، صُبحن اوس دۄہس یاد کران، شامن اوس قرآنٕچ تلاوت کران۔ 30 دن میں ابراہیم سیالکوٹی نے 30 سپارے حفظ کر دیے۔ بہرحال، ٹائم چھُنہٕ، مےٚ چھُ یہِ حظ مۄکلیو۔ بہرحال، اللہ تعالیٰ ہس منٛگو، رۄبِ کائنات کٔرِن سانٮ۪ن بڑٮ۪ن دستگیری۔ بشر حافظ سُنٛد واقعہ گوٚو پینڈنگ، انشاءاللہ بیٚیہِ ساتہٕ کرو۔ ییٚتہِ چھُ علماء کرامن ہٕنٛز کھیپ۔ بہٕ چھُس صرف خوشی خٲطرٕ آمُت، دل پھلیو مےٚ، مےٚ اوس نہٕ پروگرام کینٛہہ، پتہٕ کوٚر یِمو زبردست ارشد صٲبن، مشتاق صٲبن، الطاف صٲبن، نہ حظ ژےٚ چھُے پننِس علاقس منٛز، مےٚ دوٚپ پٮ۪ٹھ بہٕ نہِ ہٮ۪کہٕ کُنہِ ساتہٕ تہِ دِتھ، ییٚتہِ دِنہٕ نہٕ حنفی مٔشیٖد منٛز آز شامن۔ مےٚ چھُنہٕ اَمیُک گھبراہٹ کینٛہہ، بہٕ آس تَتہِ تہِ پَرٕ بہٕ واز۔ الحمدللہ، بہٕ آس، دِل پھلیو، دِل پھلیو۔ آز وَنہٕ بہٕ تِمَن نظرَن، یِمو حامیم سجدَس پٮ۪ٹھ 50 کانٛگرِ واجایہِ میٲنِس مٲلِس، کیٛازِ پوٚر سورہ سجدہ، یہِ کَتہِ آو ترٛیٚیِم سجدٕ؟ آج اسی دور کا پھل دیکھ رہے ہیں، آج ہم عزت دیکھ رہے ہیں۔ یہِ گوٚو واریاہ ریولوشن، یہِ گوٚو واریاہ انقلاب، یہِ گوٚو واریاہ بہتر۔ مگر صرف تُہۍ توحیدٕکۍ داعی تہٕ علمبردار بٔنِو، پنُن اوٚنٛد پوٚک کٔرِو صاف، ہمسایہِ گٔری کٔرِو صاف۔ أسۍ چھِ روحٲنی ڈاکٹر یِہِنٛدۍ، روحٲنی ڈاکٹر۔ ژٕ گژھ یورے تٔمِس، لیٚکھٕ ژور پیٚیہِ نے مکھوس، لیٚکھٕ زٕ کری، پتہٕ کیٛاہ گژھِ تَمہِ سۭتۍ؟ نہ، لیٚکھو سۭتۍ گژھِ نہٕ کینٛہہ، ژٕ کرُس یورٕ توحیدٕچ دعوت۔ اللہ تعالیٰ کرِ سانٮ۪ن خانن آباد، تۄہہِ کٔرنو یٲری، اسہِ کٔرِن یٲری۔ رۄبا میٲنِس مٲلِس ماجہِ سان، تُہنٛدٮ۪ن امواتن مغفرت، یِمو دعوتِ دیٖن پکنوو یا وٕنکٮ۪س پکناوان۔ اللہ تعالیٰ جمعیت اہل حدیث جموں کشمیر قریہ قریہ، بستی بستی، درسگاہ قٲیِم، بنات قٲیِم، الکلیہ قٲیِم۔ کُس علاقہٕ چھُنہٕ ییٚتہِ نہٕ قٲیِم چھِ؟ ییٚتہِ چھِ رژھ کھنٛڈ درسگاہٕچ رژھ کھنٛڈ طلب تہٕ تشنگی۔ ارشد صٲبن صحیح کوٚرمُت، تحصیل ڈوٗر جمعیتن کوٚر بہتریٖن اکھ۔ ثناء اللہ امرتسری صٲبنِس ڈوٗرِس اندر گوٚژھ اکھ بہتریٖن درسگاہ آسُن، ریسرچ سینٹر آسُن۔ یہِ چھُنہٕ بٔڑ کتھ از کینٛہہ، از چھنہٕ بٔڑ کتھ کینٛہہ۔ از اگر أسۍ سٲری چندس اتھ تھاوو، ہسا دِمو اکہِ رٮ۪تٕکۍ 2000 رۄپیہِ اُکُن تنخواہ۔ بہٕ چھُس 2000 زینان، ژٕ چھُکھ 4000 زینان، ہسا أسۍ ہا دِمو أتھی۔ کٔرۍتن عٲش کٔرِتھ سٲری ییٚلہِ تُہۍ ؤتھِو، انشاءاللہ بیٚیِس اجتماعس آسہِ نہٕ یہِ درسگاہ، سُہ آسہِ یونیورسٹی۔ آوُٹ پُٹ ہٲیِو، آوُٹ پُٹ۔ تِمن درسگاہن نیرُن، مفتی بنُن چھُ واریاہ سہل۔ مفتی بننس چھُنہٕ مےٚ زیادٕ شوق، قرآن پرنس شوق، قرآنُک گژھِ شوق، حدیثُک گژھِ شوق۔ اگر اکُے حدیث یاد گژھِ، اگر اکُے، ییٚتہِ ووٚن اکہِ دۄہ أکۍ سسلافن، دوٚپُکھ، ہے، کٔرِو درسگاہ الکلیہ بنٛد شہرٕ۔ اتہِ کیٛاہ سا پوٚر لُکو؟ دوٚپُس، ہے، یِم چھِ پران مگر کمٕے۔ دوٚپنکھ، یہِ چھا کٲنٛسہِ سورہ فاتحہ یاد؟ یہِ چھِ جمعیت اہل حدیثٕچ تاریخ ونان۔ یہِ چھا کٲنٛسہِ سورہ فاتحہ؟ دوٚپنَس، اہن حظ، 12 بچن حظ گوٚو سورہ فاتحہ یاد، بیٚیہِ وضوٗ پروگرام۔ دوٚپنَکھ، یُس خرچہٕ ؤریَس لگہِ أزکہِ پٮ۪ٹھ، سُہ گوٚو میون۔ ہتا سورہ فاتحہ چھُ چٲنِس بچس یاد، ژٕ کیٛاہ دَپان، کِہیٖنۍ کوٚر نہٕ اَسہِ؟ توحیٖدٕچ اَکٕے کَتھ اگر ژےٚ فِکرِ تری، انشاءاللہ اس میں اثر ہے۔ اَسہِ چھُ خلوٗص اَتھ منٛز۔ اللہ تعالیٰ کٔرِن تُہُنٛد خلوٗص قبوٗل۔ جمعیت اہل حدیث ڈوٗروٗ چھُس بہٕ سٮ۪ٹھاہ شُکر گُزار، ارشد صٲبُن سٮ۪ٹھاہ شُکر گُزار، ناظم تبلیغُن شُکر گُزار، مولانا مشتاق احمد ویری صٲبن کوٚر، اَسہِ چھُ کٲلۍ کٮ۪تھ تہِ پروگرام مشتاق صٲبس، مےٚ کنزٕ پوٗری صٲبس، مبشر ویری صٲبس، لڑکِیَن ہٕنٛدِس درسگاہس منٛز۔ ژٕتراگٲمِس منٛز چھُ پروگرام، برٛٮ۪سوارِ دۄہ چھُ عصرٕ پٮ۪ٹھ شام تام پروگرام اَسہِ ژورن۔ تَتہِ چھِنہٕ بٔڑۍ بظٲہِر عٲلِم، یِم گٔے بٔڑۍ عٲلِم یِم تُہۍ وٕچھِو۔ مگر ییٚتہِ چھِ تِمو تہِ کٔرمٕژ خدمت، یِمن نہٕ بِچارٮ۪ن پَتہٕے۔ انور صٲبن کۄس ڈگری ٲس کٔرمٕژ؟ یِمو کم ڈگری آسہٕ کَرِمَژ؟ یِمن اوس خلوٗص۔ لہذا اللہ تعالیٰ کٔرِن تُہُنٛد خلوٗص کامیاب، تۄہہِ تہِ کٔرنو یٲری۔ بہٕ چھُس رضاکارن تہِ مشکوٗر، پننہِ طرفہٕ، تُہنٛدِ طرفہٕ، جمعیت طرفہٕ، تحصیل ڈوٗروٗ ڈسٹرکٹ کہِ طرفہٕ۔ اللہ تعالیٰ دِیِن بیٚیہِ یتھ علاقس اندر، ڈوٗرِس اندر، یژھِن رۄبِ کائنات ڈوٗرِس منٛز، پراپر ڈوٗرِس منٛز بڑٕ بارٕ کانفرنس انشاءاللہ عنقریب، عنقریب۔ اگر تُہۍ ہمت کٔرِو، اگر تُہۍ یہِ کوٗشش کٔرِو، تیٚلہِ چھُنہٕ سُہ زیادٕ دوٗر کینٛہہ، ییٚلہِ أسۍ ڈوٗرِس منٛز کرو سٹیٹ سطح کانفرنس انشاءاللہ۔ سٹیٹ سطح کانفرنس۔ بہٕ دِمہٕ یہِ تجویٖز مولانا ویری صٲبس تہِ، جمعیت کٮ۪ن سرگن، بڑٮ۪ن بڑٮ۪ن عہدیدارن تہِ، صدر صٲب ڈاکٹر کندی صٲبس تہِ، انشاءاللہ کُن گژھِ نہٕ کینٛہہ، سٲری واتو۔ اللہ تعالیٰ تھٲیِن صحت سلامت، وٕچھنٲیِن امیُک بہار۔ اللہ تعالیٰ کٔرِن مےٚ تہِ یٲری، تۄہہِ تہِ یٲری، صحت دِیِن۔ امہِ سۭتۍ مرِ نہٕ، واز پرنہٕ سۭتۍ موٗد نہٕ کانٛہہ۔ مےٚ چھُ 87 منٛز واز پوٚرمُت شروع، 87 سے لے کر آج تک، ٹل آج تک، اور آج کے بعد بھی میری قبر کے جانے تک میں واز پڑھتے رہوں گا۔ السلام علیکم۔